السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حِفظ امانَس منٛز۔ ذایقہ آز کشمیٖری کِچنَس منٛز چھِ اَسہِ آز أکِس ویٖورٕ سٕنٛزِ فرمٲیش پٮ۪ٹھ پھِرِنۍ بناوٕنۍ۔ آز دیُت مےٚ آپی موقعہٕ، آپی سٕنٛدرٲو أکژٲرِس ۂر، تہٕ وۄنۍ وٕچھو برٛونٛہہ کُن آپی کِتھ کٔنٮ۪تھ بنایہِ آزٕ پھِرِنۍ۔ آپی ترٛوو تایہِ منٛز دۄد۔ وۄنۍ چھِ دۄدَس ترٛاوٕنۍ بیٚیہِ کینٛہہ چیٖز سۭتۍ۔ وۄنۍ ترٛوو آپی اَتھ دۄدَس منٛز کھنٛڈ، کھنٛڈ چمچہٕ زٕ ترٛےٚ ترٛاوِ اَتھ۔ وۄنۍ ترٛایہِ آپی اَتھ کَہوٕ ٲلہٕ زٕ ژور پانٛژھ۔ کَہوٕ ٲلو سۭتۍ چھِ پھِرِنۍ منٛز خوشبوٗ یِوان۔ وۄنۍ اوٚن آپی یہِ ڈرٛاے فرٛوٗٹ پیالہٕ، یہِ ترٛایہِ أتھی دۄدَس منٛز۔ ڈرٛاے فرٛوٗٹَس منٛز چھِ أمۍ نِمُت کِشمِش، بادام گوجہِ، بادام گوجَن چھِ دٮ۪ل تُلِتھ، بیٚیہِ چھِ کھوٗپرٕ۔ پھِرِنۍ ہٮ۪کو أسۍ کانٛہہ تہِ ڈرٛاے فرٛوٗٹ ترٛٲوِتھ، اَتھ چھِنہٕ کٕہٕنۍ پابنٛدی۔ وۄنۍ دِیہِ اَتھ آپی کھَلَن کھَلَن۔ اَتھ گژھِ گرٛٮ۪کھ کھسٕنۍ گۄڈٕ، پَتہٕ ترٛایہِ اَتھ آپی وۄنۍ مِلِک۔ دۄد چھُ گرٛٮ۪کان، وۄنۍ ترٛایہِ اَتھ آپی مِلِک میڈ۔ مِلِک میڈ ترٛایہِ اَتھ آپی زٕ ترٛےٚ چمچہٕ۔ ڈرٛاے فرٛوٗٹَن ہُنٛد مَزٕ تہٕ کَہوٕ ٲلَن ہُنٛد مَزٕ گژھِ دۄدَس منٛز یُن، تہٕ اَمہِ باپَتھ چھِ اَتھ آپی دِوان کھَلَن کھَلَن، گرٛٮ۪کہٕ زٕ ژور دِیہِ اَتھ یہِ گۄڈٕ، تَمہِ پَتہٕ ترٛایہِ اَتھ یہِ سوٗجۍ۔ دۄد چھِ گرٛٮ۪کان، وۄنۍ ترٛایہِ آپی اَتھ یہِ سوٗجہِ اوٚڑ پیالہٕ۔ سوٗجۍ ترٛٲوِتھ چھِ وۄنۍ اَتھ آپی کھَلَن کھَلَن دِوان۔ اَتھ چھِ کھَلَن کھَلَن تھاوٕنۍ جٲری، ییٖتِس کالَس یہِ تیار گژھِ۔ پھِرِنۍ گژھِ نہٕ زیادٕ موٚٹ گژھٕنۍ، تٔنۍ تٔنۍ پھِرِنۍ چھِ بَڑٕ مَزٕدار لَگان۔ آپی چھِ لگاتار اَتھ کھَلَن کھَلَن دِوان۔ آپی تھٲو پھِرِنہِ کھَلَن کھَلَن جٲری تہٕ پھِرِنۍ مۄٹے وۄنۍ۔ اَمیُک مطلب گوٚو پھِرِنۍ گٔے تیار۔ آپی وال وۄنۍ گَگہٕ پٮ۪ٹھ یہِ بۄن تٲو، بسم اللہ کٔرِتھ۔ آپی کھٮ۪و سا وۄنۍ پھِرِنۍ۔ آپی ہیٚژ وۄنۍ پھِرِنۍ شیرٕنۍ پیالَن منٛز۔ وۄنۍ چھِ آپی پھِرِنۍ کران گارنِش۔ اَمہِ باپتھ چھِ نِمُت أمۍ کھوٗپرٕ تہٕ بیٚیہِ کینٛہہ گوجہِ۔ ماشاء اللہ۔ وۄنۍ کَرو أسۍ پھِرِنۍ ٹیسٹ۔ کَرِ باجی شروٗع، وٕچھُس مَزٕ کیُتھ چھُ۔ چلو آپی، پانَس تہِ کھےٚ۔ بسم اللہ الرحمن الرحیم۔ ماشاء اللہ، سبحان اللہ۔ آپی، مگر پھِرِنہِ چھِ مَزٕ بَلاے گٔمٕژ۔ آپی، بہٕ کَتہِ چھَس ییٖژاہ پھِرِنۍ نَتہٕ کھٮ۪وان؟ گژھِ کھیٚنۍ پھِرِنۍ، چھِ صحت خٲطرٕ واریاہ رٕژ۔ یَتھ چھُ گوٚمُت بَڑٕ مَزٕ۔ مےٚ تہِ بَنٲو یہِ چانہِ شوقہٕ۔ شُکریہ آپی، مےٚ چھِنہ پَتہ ژٕ چھَکھ مےٚ قدٕر دان۔ الحمدللہ رب العالمین۔ شُکُر تہٕ ثنا تٔمِس رب الکریٖمَس کُن، یُس اَسہِ رنٛگہٕ رنٛگہٕ نعمتہٕ چھُ سوزان۔ وۄنۍ ہٮ۪مو وِورَن اِجازت۔ پھِرِنۍ ٲس اَسہِ أکِس وِورٕ سٕنٛزِ فرمٲیشہِ پٮ۪ٹھ بَنٲومٕژ۔ وۄنۍ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍتون لایِک تہٕ شِیر۔ یِم سانہِ چینلہِ پٮ۪ٹھ نٔے آسَن، تِم کٔرۍتن چینل سبسکرایب۔ نٔیِس ویٖڈیوَس منٛز یِمو تُہنٛدِ باپتھ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔